ماہِ رمضان کہِ پاس، مےٚ کٔرِو حظ کانٛہہ مدد۔ اگر نہٕ حظ مےٚ گژھِ مدد کینٛہہ، بہٕ حظ چھَس وَنان، میون چارٕ چھُ اَکُے، بہٕ حظ ہٮ۪کہٕ شُرۍ ہٮ۪تھ أژِتھ مقبرَس منٛز، بہٕ حظ بیٚہمہٕ تٔتی، میٛٲنۍ جاے حظ چھِ تیٚلہِ سُے، مےٚ نہ چھُنہٕ کانٛہہ سہارٕ۔ بہٕ چھَس بالغ کوٗر یَتھ، مےٚ حظ چھُ تٔمۍ سُنٛد تیوٗت مُشکِل گژھان، سُہ حظ چھُ دۄن دۄہَن آسان ییٚتہِ، ترٛٮ۪ن دۄہَن آسان اوٗرۍ، أسۍ حظ چھِ اوٚش تہٕ بَتہٕ یوت کھٮ۪وان، سُہ حظ چھُ کھٮ۪وان کیٛاہ چھِنہٕ یَتھ کِہیٖنۍ، سُہ حظ ژَلان لُکہٕ گَرَن پَتہٕ۔ مےٚ نہ حظ چھُنہٕ کانٛہہ سہارٕ، بہٕ حظ چھَس کران اپیٖل، ییٚمہِ ماہِ رمضان کہِ پاس، مےٚ کٔرِو حظ یِمَن شُرٮ۪ن کانٛہہ مدد۔ مےٚ حظ چھےٚ بٔڑ کوٗر، بالغ پانَس بٔڑ گٔمٕژ، بہٕ حظ چھَس لُکہٕ گَران آسان راتَس۔ بہٕ نہ چھَس یِمَن ہٮ۪کان چاے پیالہٕ نہٕ دِتھ کینٛہہ، نہ یِہُنٛد پَرُن نہٕ کینٛہہ، نہ چھِ یِمَن وقتَس پٮ۪ٹھ فاقہٕ تہِ لَگان۔ بہٕ حظ چھَس وَنان، اگر مےٚ مدد گژھِ، تۄہہِ بایَن یِن سٲری، سُے چھُ میون سہارٕ۔ خۄداوند کریٖم حظ کَرِ حالہِ مُشکِل تُہٕنٛدٮ۪ن آسان، اگر مےٚ کینٛہہ کٔرِو۔ خۄداوند کریٖم حظ تھایو تُہٕنٛدٮ۪ن عیالَن تہِ وارٕ وَتہِ، بیٚیہِ دِیو کامیٲبی ہر کُنہِ منٛز، اگر حظ مےٚ کینٛہہ مدد کٔرِو۔ یَتھ حظ چھِ کینٛہہ عیٖد حظ چھےٚ یِنہٕ وٲج، مےٚ نہ حظ چھُنہٕ یِمَن شُرٮ۪ن یِہُنٛدُے گژھان پَلو نہٕ پۄشاک نہٕ کینٛہہ نہٕ۔ بہٕ حظ چھَس لُکہٕ گَران اَنان چایہِ پیالہٕ، یہِ حظ چھَس یِمَن لُکہٕ بہٕ یِمَن دِوان یِمَن شُرٮ۪ن۔ بہٕ حظ چھَسو کران ییٚمہِ بَڑٕ دۄہ کہِ پاس کٔرِو حظ مےٚ کینٛہہ مدد۔ خۄداوند کریٖم حظ تھایو رٲچھ تہٕ رفاقت کَریو حظ تۄہہِ، اگر مےٚ احسان کٔرِو، مےٚ غریٖبَس یِمَن شیرَن کٔرِو کینٛہہ سہارٕ۔ بہٕ حظ چھَس خۄدایَس، بہٕ حظ تیٚلہِ بے سہار، بیٚیہِ حظ چھِم یہِ تہٕ یہِ چھُم تہِ چھُ، مےٚ حظ چھےٚ پانَس بٔڑ بالغ کوٗر، سۄ نہ حظ چھَس نہٕ ہٮ۪کان یِہُنٛد روزگار تہِ پٲلِتھ۔ ہے، بہٕ حظ چھَس مجبوٗر، میٛانہِ خۄدایا، بہٕ حظ چھَس مجبوٗر، مےٚ کٔرِو حظ کانٛہہ مدد۔ لۄکٹٮ۪ن شُرٮ۪ن، مےٚ حظ چھےٚ بٔڑ کوٗر بالغ، بہٕ کیٛاہ حظ کَرٕ؟ خۄداوند کریٖم حظ تھایو تُہٕنٛدٮ۪ن عیالَن تہِ وارٕ وَتہِ، بیٚیہِ حظ کٔرِو جنتُک فردوس عطا تِمَن مالٮ۪ن ماجٮ۪ن، یِم گُزریمٕتۍ آسن، یِم زِندٕ آسن، تِمَن تھٲینو صحت اور جان۔ أزکہِ بیٚیہِ ماہِ رمضان کہِ پاس اگر مےٚ کینٛہہ مدد کٔرِو۔ تُہٕنٛدٮ۪ن شُرٮ۪ن تہِ کٔرِن آباد تہٕ بیٚیہِ دِنکھ پَرنَس منٛز کامیٲبی۔ أزکہِ دۄہ کہِ پاس اگر مےٚ پٮ۪ٹھ غریٖبَس پٮ۪ٹھ رحم کٔرِو، بہٕ حظ بَناوٕ کَمرٕ اَکھ یا زٕ، بہٕ تہِ حظ روزٕ سکوٗن سان یِمَن بَچَن منٛز گَرِ۔ مےٚ حظ چھُ تیوٗت ظُلُم، بہٕ حظ چھَس آسمان پیٚمٕژ، بۄنہٕ چھُم لوٚگمُت دَب۔